ہتے روزٕ گگرے، ژےٚ چھِیے کاژٕ تٮ۪مبر، ژےٚ کُنَے پانس عقل، ییٚتہِ ما چھُ ڈُونَے، ییٚتہِ ما چھُ بانہٕ وانہٕ چھلنَے، ییٚتہِ ما چھےٚ یہِ زٲج وٲج والنَے، ژےٚ چھی نَے پانس اَتھِ یِوان۔ ینہٕ پٮ۪ٹھَے ژٕ أنِکھ اَسہِ، تَنَے آو اَسہِ گرس شِکس۔ أسۍ ہے چھِ وَنان، وۄنۍ کٕمن گرن گژھو؟ اہنہِ، اَسہِ کٕمَے گۄناہ کٔرۍ؟ اَسہِ دِتَے ستن پاین معٲفی۔ مہربٲنی کٔرِتھ، گُلۍ چھَسَے گنٛڈان، اَسہِ ترٛاو تہٕ یَلہٕ۔ اَصٕل پٲٹھۍ آسہِ ڈُوان کران، بانہٕ چھلان۔ ژےٚ کیٛاہ گٔے؟ صرف چھَکھ لٔجمٕژ فون چلاونَس کُن، بیٚیہِ چھَکھ لٔجمٕژ صرف ٹی وی وٕچھنَس کُن۔ وٕچھان چھَکھ سۄ گُم گُم باگی، کِنہٕ کُم کُم باگی چھَس وَنان؟ مےٚ باسان گُم گُم باگی چھَس وَنان۔ اہنہِ، اَسہِ کٕم گۄناہ کٔرۍ؟ ہتے موجی، کرٕے ٲسٕس فون چلاوان، کرٕے ٲسٕس ٹی وی وٕچھان، ژٕ کیٛازِ اَپُز وَنان؟ یا چھی گۄناہ، یا چھی گۄناہ، اَدٕ پَرٮ۪تھ ژےٚ روزٕ اوترٕ، مگر پَتہٕ چھُنہ روزو پَتہٕ تہِ آسان تھاوُن دھیان، أسۍ ما کَرو کینٛہہ گۄناہ۔ ژٕ کیٛازِ مےٚ اَپُز تھاوان لٲگِتھ؟ صُبح پٮ۪ٹھَے گٔے ییٖژٕ کامہِ، تِم کَمے کَرِ؟ بٔلۍ چھَم تھاوان لٲگِتھ۔ مَتے آس تہٕ یِم گۄناہ کھالان۔ ژےٚ کیٛاہ ہے گٔے؟ ژےٚ کیٛاہ ہے گٔے موجی؟ یا چھی گۄناہ؟ مَتے آس تہٕ یِم پامہٕ دِوان۔ مَتے نۄشَن سۭتۍ ہے چھُو کَران ظُلُم۔ ظُلُم کٔرۍنَوٕے میون پروردِگار۔ الے، ساجہِ بنڈانس سۭتۍ پنٛگہٕ۔ مےٚ نَے چھی پنٛگہٕ مونمُت وٕنیُک تام کٲنٛسہِ، وۄنۍ مانے ژےٚ۔ ہے اہنی، اگر کٲم کرٕنۍ چھے تہٕ کر، اگر نہٕ کٲم کرٕنۍ چھے، تیٚلہِ گوٚو وۄتھُن تہٕ گژھُن گوٚو مَلیُن۔ نیر، نیر ییٚتہِ دفعہ، مےٚ برٛونٛہہ کنہِ ٲسۍ زِ نہٕ بیٚہوان۔ منڈیا۔ بہٕ وَنہٕ ہا بچانَس، بہٕ وَنہٕ ہا بچانَس، ییٚمۍ لوے مےٚ، اگر یِم گُتجہِ کامہِ، بیٚیہِ لوینَم ساجہِ بنڈانَن۔ کیٛازِکہِ ژٕ چھَکھ نہ پانَس چھِ ساجہِ بنڈان وَنان۔ مَتہِ واوَن کٔرنَمَے گرٛایہِ دِلَس منٛز، مَتہِ واوَن کٔرنَمَے گرٛایہِ دِلَس منٛز۔ ہتا مَتہِ واوَن کٔرنَمَو گرٛایہِ دِلَس منٛز۔ تَلا مےٚ تار أنٛدرٕ ترٛیشہِ گِلاس اَکھ، زُو ہاوَنے پَنُن نیٚچوٗ۔ ییٚلہِ ژٕ میٛٲنۍ کٲم مانَکھ، پَتہٕ تہِ کٕہٕنٛز کٲم مانَکھ؟ ییٚلہِ نہٕ ژٕ مٲلۍ سٕنٛز کٲم مانَکھ، تَمہِ پَتہٕ گوٚژھُکھ نہٕ تیٚلہِ کٲنٛسہِ ہٕنٛز کٲم مانُن۔ ہاتا بابا جانا، ژٕ ہا چھُکھ لوٚگمُت صرف بٲتھ گٮ۪ونَس کُن۔ میون چھی نہٕ کانٛہہ خیالا، میٛانہِ خاندارنہِ ہُنٛد چھی نہٕ کانٛہہ خیالا۔ اَسہِ ترٛٲوۍتو الگ، پَتہٕ چھُنہٕ اَسہِ ٹٮ۪نشَن۔ کیٛازِکہِ چٲنۍ خاندارِنۍ، یعنی کہِ میٛٲنۍ موج، سۄ چھےٚ میٛانہِ خاندارنہِ پرٛٮ۪تھ دۄہ ہوٗنۍ حال کران۔ تِژھِ زنانہِ، تِژھِ زنانہِ چھِ یہِ کران روب۔ مےٚ کیٛاہ کرے؟ بہٕ کیٛاہ کرے وۄنۍ؟ وۄنۍ وَن تہٕ ژٕے تٔمِس کینٛہہ۔ بابا چھا، مےٚ چھےٚ زنان پتہٕ کران بے عزتی۔ چانہِ ماجہِ ووٚنُم ہُہ، چانہِ ماجہِ ووٚنُم ہُہ۔ وۄنۍ کر تہٕ کینٛہہ، ژٕ چھُکھ وَنان صرف بٲتھ، بہٕ کیٛاہ کرے؟ بیٹا جان، ما تُل ژٕ ٹٮ۪نشَن پانَس، پانَس ما تُل ٹٮ۪نشَن، مےٚ تَگہِ پانَے سنٛبھالُن۔ کر ژٕ ژھۄپہٕ، سۄ کۭتِس کالَس کَری یوٗت؟ وۄنۍ کۭتِس کالَس کَری؟ ژٕ چھُکھ ٲخٕر کُنُے۔ نیٖرِن أمِس یہِ پنٹی جان وٲرِو، پَتہٕ کَری یہِ پانَے ژھۄپہٕ۔ أمِس چھِ، یہِ چھَنہ بٔڑ بِچٲر، یہِ چھےٚ تَوَے شوران۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے گوٚبرا، کر ژٕ آرام۔ اَدا، بہٕ چھُس ژھۄپَے کٔرِتھ، مگر ژٕ تہِ وَن تہٕ أمِس کینٛہہ۔ وۄنۍ کیٛاہ گٔژھی؟ ژٕ وٕچھ شریٖف کوٗتاہ چھِ میون خاندارٕنۍ۔ وۄنۍ وَنتو مے کینٛہہ، بہٕ کیٛاہ کَرٕ؟ بہٕ نیرٕ تیٚلہِ الگ۔ کینٛہہ چھُنہٕ پَرواے، بہٕ درٛاوُس ییٚکیٛاہ۔ مےٚ چھِ ڈیوٹی گژھُن، مگر پانہٕ سَمجھٲوتَن۔ اَدٕ کیٛاہ، بہٕ نیرے۔